السلام علیکم فرٛٮ۪نٛڈٕز، آز ہیٚچھناوہو بہٕ یہِ نقچہِ کِتھ کٲٹھۍ چھِ کَران۔ اَتھ چھُ پٮ۪وان گۄڈٕ پیٚٹھِم وار کَرُن یَکھ۔ یہِ چھُ پٮ۪وان پٮ۪ٹھ پٮ۪ٹھٕے اَنُن کٔرِتھ۔ یَکھ وار ییٚلہِ کوٚرُس، اَتھ پٮ۪ٹھ چھُ پَتہٕ کَرُن یہِ دُبرٕ۔ تَمہِ پَتہٕ چھُ اَتھ کَرُن یہِ کہِ یَکھ وار، یہِ وار۔ اَمے منٛز چھِ نیران یَتھ سٲرٕے پوٗشَل۔ ییٚلہِ یہِ وار ییٚتہِ پٮ۪ٹھ یوٚتَس تامَتھ کوٚر، پَتہٕ چھُ اَنٛدر ژانُن، ییٚتٮ۪ن چھِ اَسہِ ٹِکٕس کَرٕنۍ۔ ییٚلہِ یہِ ٹِکٕس کٔر، اَنٕنۍ چھِ أسۍ یہِ کہِ یَپٲرۍ کَران کَران یہِ ہَن۔ یورٕ چھُ اَنُن یہِ ہَن کٔرِتھ۔ یورٕ چھُ اَنُن یہِ ہَن کٔرِتھ۔ یوٚتَس تامَتھ ییٚلہِ وٲتۍ، تھوڑا وٲتۍ بۄن پَہمَتھ پٕلینَس منٛز، اوٚنُس یہِ کہِ یہِ ہٮ۪م کٔرِتھ فُل۔ یوٚتَتھ ییٚلہِ وٲتۍ، اوٚنُس یہِ اَکھ ہٮ۪م واپَس کٔرِتھ۔ یوٚتَس تامَتھ۔ ییٚتٮ۪تھ چھُ کھالُن پٕلین یَپٲرۍ۔ اَنُن چھُس یَپٲرۍ دٔنٛز کٔرِتھ، ییٚتٮ۪ن چھُ پٕلین تھوڑا پَکناوُن، اَنُن چھُس یَپٲرۍ دٔنٛز کٔرِتھ، کَڑُن چھُس ییٚتٮ۪ن تیوٗت، والُن چھُس یَپٲرۍ بیٚیہِ، اَنُن چھُس یَپٲرۍ دٔنٛز کٔرِتھ، ییٚتٮ۪ن چھُس پٕلین پَکناوُن تھوڑا، والُن چھُ بیٚیہِ یَپٲرۍ دٔنٛز کَران کَران، ییٚتٮ۪ن چھُس تیوٗت کَڑُن، والُن چھُس بیٚیہِ یَپٲرۍ دٔنٛز کَران کَران، ییٚتٮ۪ن چھُس پٕلین کَرُن، والُن چھُس یَپٲرۍ دٔنٛز کَران کَران، ییٚتٮ۪ن چھُس یہِ بیٚیہِ تیوٗت کَڑُن، والُن چھُس واپَس ییٚتٮ۪ن، ییٚتٮ۪ن چھُس بیٛاکھ تیوٗت کَڑُن، اورٕ چھُ پَتہٕ واپَس پھیرُن یَپٲرۍ دٔنٛز کَران کَران، بیٚیہِ یہِ کہِ پٕلین کَران کَران یَپٲرۍ۔ ییٚلہِ یوٚتَس وٲتۍ، کوٚڑُس ییٚتٮ۪ن تیوٗت، وٲلۍ واپَس پٕلینَس منٛز، ووت یوٚتَن بیٚیہِ واپَس۔ اَنُن چھُ بیٛاکھ دٔنٛزٕ یَپٲرۍ کَران کَران کٔرِتھ یوٚتَس تامَتھ۔ پَتہٕ چھُ یَکھ پوشہِ تہِ یِتھَے کٲٹھۍ بَناوُن، یِتھ کٲٹھۍ یَکھ بَنوو۔ یہِ چھُ واریاہ سَہَل نقچہِ۔